پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتی وزیر دفاع راجناتھ سنگھ سُنٛد صدٕروار اشتعال انگیز بیان چھِ مودی حکومتٕچہِ جنگی جنونٕچ ترجمٲنی کران۔ پٲکِستٲنۍ وزارت خارجہ چھِ راجناتھ سنگھ سٕنٛدِس اشتعال انگیز بیانٕچ مذمت کران شدید رد عمل باوان ووٚنمُت زِ بھارت چھُ بخوبی زانان زِ پٲکِستٲنۍ سرزمین پٮ۪ٹھ بھارتٕچ کُنہِ تہِ جارحیتُک یِیہِ نہ صرف مؤثر تہٕ یاد تھاوُن لایق جواب دِنہٕ، بلکہِ بھارتی اشتعال انگیزی ہٕنٛدۍ تباہ کُن اثرات پٮ۪ن جنوبی ایشیا سان پوٗرٕ عالمی امنس پٮ۪ٹھ تہِ۔ نریندر مودی سٕنٛزِ قیادتس منٛز چھُ بھارت اکھ بدمعاش تہٕ دہشت گرد مُلک بنیومُت۔ بھارتٕچ پٲکِستانس منٛز دہشت گردانہٕ کاروٲیَن منٛز مُلوث آسنٕچ ہرگاہ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٹھۍ تٲریٖخ چھِ، تہٕ پٲکِستانن کٔرۍ بھارتی جاسوٗس ایجنسین ہٕنٛز پٲکِستانس منٛز دہشت گردانہٕ کاروٲیَن منٛز براہ راست مُلوث آسنٕکۍ ناقابلِ تردید ثبوٗت تہِ عالمی برادری پیش۔ تاہم، راجناتھ سنگھ سُنٛد پٲکِستانس منٛز 20 شہری قتل کرنُک اعتراف تہٕ سۭتی پٲکِستانس منٛز مزید شہری جارحیتٕکۍ نشانہٕ بناونٕچ دھمکی آمیز بیان سۭتۍ سپُد عیاں زِ مودی حکومت چھِ بھارتی انتخاباتن منٛز ہندو اکثریتُک ووٹ تہٕ سپورٹ حٲصِل کرنہٕ باپتھ پٲکِستانس خلاف نفرت انگیز ماحولس ہٕر دِنٕچ کوٗشش کران۔ پٲکِستٲنۍ وزیر دفاع خواجہ محمد آصفن ووٚن راجناتھ سنگھ سٕنٛدِس دھمکی آمیز بیانس جوابس منٛز زِ مودی حکومت چھِ پننٮ۪ن ناکٲمین وُرُن کرنہٕ باپتھ نہ صرف پٲکِستانس خلاف اشتعال انگیز بیان دِتھ بھارتی عوامُک توجہ اصل معاملاتو نِش ٹالنٕچ کوٗشش کران، بلکہِ بھارتی انتخاباتن منٛز کامیٲبی باپتھ چھِ پٲکِستان دشمنی وۄنۍ بھارتی سیاستُک اکھ اہم تہٕ بنیٲدی حصہٕ بنُن ہیوٚتمُت۔ پٲکِستٲنۍ وزیر دفاع خواجہ محمد آصفن ووٚن زِ امہِ برٛونٛہہ تہِ آیہِ مودی حکومتہِ طرفہٕ پٲکِستانس منٛز بالاکوٹ علاقس منٛز روتھ کیُتھ بھارتی جنگی جہازن ہُنٛد پے لوڈ ترٲوِتھ ژلنٕچ اکھ جعلی فلیگ آپریشن کرنٕچ کوٗشش کرنہٕ، مگر پٲکِستانن یُس مؤثر جواب بھارتی جارحیتُک دیُت، سُہ وُچھ پتہٕ پوٗرٕ دُنیاہن۔ نہ صرف بھارتی جنگی جہازن ہٕنٛز تبٲہی، بلکہِ بھارتی جنگی پائلٹ ابھی نندن سٕنٛز گرفتٲری پتہٕ ذلت آمیز واپسی چھِ تٲریٖخُک حصہٕ۔ بھارتٕچ کُنہِ تہِ جارحیتُک مؤثر جواب دِنہٕ باپتھ ہرگاہ پٲکِستان پوٗرٕ پٲٹھۍ تیار چھِ۔ تاہم، عالمی برادری پزِ بھارتی وزیر دفاع راجناتھ سنگھ سٕنٛدِ دھمکی آمیز بیانُک سنجیدگی سان نوٹس ہٮ۪تھ مودی حکومت کِس جنگی جنونس روٚٹ کرنہٕ حوالہٕ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔